شاباش۔ ایمان کٔژن ذاتن چھُ اَنُن اَسہِ؟ تیٚلی چھُنا ایمان برابر خدایس تہٕ رسول خدایس۔ دۄیو منٛز ہیٚکہِ نہٕ أکسٕے ایمان ٲسِتھ، مگر حضوٗرن ہُنٛد مقام سمجھزیو تھوڑا بہت تُہۍ۔ تۄہہِ ترِ پانے فکرِ، تعلق کٔمِس سۭتۍ چھُ اہم بناوُن۔ أمۍ سُنٛد تعلق چھُ خدایس سۭتۍ۔ یِم ژۄشوَے چیٖز کرٕ بہٕ جلدی منٛز بیان، قرٲنی آیات کٮ۪ن شکلن صوٗرتن منٛز چھُس بہٕ تۄہہِ بیان کران۔ اللہ تعالیٰ ہن کوٚر واریاہن جاین بیان، "اطیعوا اللہ و اطیعوا الرسول"، اطاعت کٔرِو خداے سٕنٛز، اطاعت کٔرِو نبی سٕنٛز۔ مگر کُنہِ جایہِ ووٚنُے نہٕ خدایَن، ییٚمۍ خداے سٕنٛز اطاعت کٔر، تٔمی کٔر نبی سٕنٛز اطاعت۔ ایسا قرآن میں کہیں نہیں ہے۔ آپ قرآن سارا مطالعہ کر لیجیے۔ پرٛٮ۪تھ جایہِ چھُ خدایَن کٔژَن اطاعتن ہٕنٛز ذِکِر کٔرمٕژ؟ دِیِو مےٚ جواب۔ دۄن اطاعتن ہٕنٛز۔ خداے سٕنٛز، خداے سٕنٛز، خداے سٕنٛز، ہر جگہ۔ خداے سٕنٛز، نبی سٕنٛز اطاعت ہر جگہ۔ مگر سٲرسٕے قرآنس مطالعہ کرن والٮ۪ن آسہِ ییٚمہِ چیٖزٕچ پتہ، خدایَن ووٚن نہٕ کُنے جایہِ، ییٚمۍ خداے سٕنٛز اطاعت کٔر، تٔمی کٔر نبی سٕنٛز، ایسا کہیں نہیں فرمایا۔ لیکن اس طریقے سے فرمایا سورہ نساء میں، "من یطع الرسول فقد اطاع اللہ"، ییٚمۍ رسول سٕنٛز اطاعت کٔر، تٔمی کٔر خداے سٕنٛز اطاعت۔ اب یہاں سے اللہ اکبر۔ جموں و کشمیر تحریک صوت الاولیاء۔ زندہ باد۔ مولانا عبدالرشید داؤدی صاحب۔ زندہ باد۔ گرم چھُنا ترٛیش تھٲومٕژ ییٚتہِ؟ توجہ، توجہ تھٲیِو مےٚ کُن۔ سبحان اللہ، محبت سان۔ تۄہہِ چھُ مےٚ باسان مُکمل توجہ مےٚ کُن۔ تھکاوٹ ما؟ بۄچھِ ما؟ ژیر ما؟ کینٛژس بس مختصر وقتس چھُس بہٕ تۄہہِ نِش، مےٚ پتہٕ چھُ تۄہہِ اکھ بہتریٖن اصلٲحی بیان بوزُن مولانا اسحاق صٲبُن انشاءاللہ۔ تِم چھِ انتظارس منٛز بالکل۔ بہٕ چھُس کینٛژس مختصر وقتس منٛز خٲطرٕ تۄہہِ نِش۔ واریاہ وقت ووت پننٮ۪ن احبابن، عزیزن، ذمہٕ دارن ییٚمہِ پروگرام خٲطرٕ، لیکن ییٚمہِ آیہِ بہٕ تُہُنٛد یہِ محبت، یہِ عقیدت وٕچھان چھُس، اور میں چاہ رہا ہوں کہ کچھ جملے میں آپ کے سامنے عرض کروں گا۔ ذرا پیار سے اور بیداری کا ثبوت دیجیے، سبحان اللہ۔ یۄس کتھ مےٚ تۄہہِ بٲو قرآن کی صورت میں، قرآن کے آئینے میں، بہٕ چھُس یژھان تۄہہِ نِش بیٚیہِ یتھ جواب۔ اللہ تعالیٰ ہن ووٚن بار بار، اطاعت کٔرِو خداے سٕنٛز، اطاعت کٔرِو نبی سٕنٛز۔ ووٚن نا؟ مگر کُنہِ جایہِ ووٚنُن نہٕ۔ خداے سٕنٛز کٔر۔ ییٚمۍ تٔمی کٔر نبی سٕنٛز، ایسا کہیں نہیں فرمایا۔ ایسا کہیں نہیں فرمایا۔ حالانکہ دۄن اطاعتن ہٕنٛز کٔرٕن پرٛٮ۪تھ جایہِ ذِکِر۔ ہمیں ایمان بھی اسی پر ہے، اطاعت خداے سٕنٛز اطاعت۔ مگر اختتام کتھ پٮ۪ٹھ کوٚرُن؟ دوٚپُن، ییٚمۍ نبی سٕنٛز کٔر، تٔمی کٔر خداے سٕنٛز اطاعت۔ گویا امہِ آیتہٕ سۭتۍ تہِ دیُتُن واضح ثٲبت، اسہِ کٔمِس سۭتۍ چھُ جُڑُن، تعلق کٔمِس سۭتۍ بناوُن۔ اب یہ آیت دوبارہ سن لیجیے، یۄس مےٚ یژھاے بیان کرٕنۍ۔ کٔژن چیٖزن ہُنٛد بیان خداے کران؟ ژورن چیٖزن ہُنٛد۔ یِمن ژۄشوٕنی چیٖزن ہُنٛد تعلق جوڑان نبیَس سۭتۍ۔ ارشاد فرمان، "فالذین آمنوا بہ وعزروہ ونصروہ واتبعوا النور الذی انزل معہ۔" ژور چیٖز کٔرۍ خدایَن بیان، مگر ژۄشوٕنی چیٖزن جوڑُن تعلق نبی پاکس سۭتۍ۔ ژۄشوٕنی چیٖزن جوڑُن تعلق نبی پاکس سۭتۍ۔ نمبر اکھ چھا وٕچھِنۍ؟ کمٕے کمٕے زیادٕ مٔلۍ۔ فالذین آمنوا بہ، یِمو لُکو ایمان اوٚن نبیَس۔ یِمو، ہی چھِ واحد ضمیٖر، اگر عربی گرامر زانن وٲلۍ آسن ییٚتٮ۪س، یِمن چھِ اصل پٲٹھۍ پتہ آسان، تُہنٛدِ خٲطرٕ کرٕ بہٕ عرض۔ اگر أکۍ سٕنٛدِ خٲطرٕ آسہِ ضمیٖر اَنُن، اِشارٕ اَنُن، اَتھ چھُ لگان ہی یا ہو۔ اگر دۄن خٲطرٕ آسہِ اَنُن، اَتھ چھُ اَنان ہما یا ہُما۔ ہُما چھُ لگان دۄن۔ مگر ییٚتٮ۪تھ چھُ بِہِ۔ فالذین آمنوا بہ، یِمو لُکو ایمان اوٚن أمِس، یعنی نبیَس۔ ایمان کٔژَن اَنُن؟ ہر جایہِ۔ آمنوا باللہ ورسولہ، آمنوا باللہ ورسولہ، آمنوا باللہ ورسولہ۔ چھا؟ مگر پروردگار عالمین فرماوان، یِمو ایمان اوٚن نبیَس۔ گویا جس نے نبی پر ایمان لایا، اس نے اللہ پر ایمان لایا ہے۔ ہۄتھ منٛز چھُ شک، یُس دَپہِ، بہٕ چھُس خۄدایَس اَنان ایمان۔ اَتھ منٛز ہیٚکہِ شک تہِ ٲسِتھ۔ یہِ ہیٚکہِ نہٕ نبیَس مانَن وول ٲسِتھ کینٛہہ۔ أمِس منٛز ہیٚکہِ شک ٲسِتھ۔ مگر یُس دَپہِ، بہٕ چھُسَن نبی مانان، اس میں شک ہی نہیں ہے۔ جس نے نبی مانا، اس نے اللہ کو مان لیا۔ اوے چھُ حضور ماننس زیادہ اہمیت۔ تھوڑا سمجھ۔ خدا ماننس منٛز گژھِ کٲنٛسہِ شک۔ کانٛہہ دَپہِ، بہٕ چھُسن خدا مانان۔ کیٛازِ منافقو ووٚن، ومن الناس من يقول آمنا بالله وباليوم الآخر۔ تِمو ووٚن، أسۍ چھِ ایمان انان خدایس، مگر رۄبن دوٚپُس، وما هم بمؤمنين، یِم چھِنہٕ ایماندار کینٛہہ۔ یِہنٛدِ دعویٰ کرنہٕ باوجوٗد کہِ یِم چھِی نہٕ۔ تتھ کیٛاہ وجہ اوس؟ في قلوبهم مرض، یِہنٛدٮ۪ن دِلن منٛز چھُ مرض۔ یہِ مرض کیٛاہ اوس؟ سُہ چھُ سورہ نساء منٛز بیٚیہِ جایہِ رب العالمین فرماوان، فلا وربك لا يؤمنون، نبی چٲنۍ دُری چھم، یِم چھِی نہٕ مومن، حتى يحكموك، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم مانی۔ ہاے، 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 ہاے۔ وۄنۍ کتھ نتیٖجس وٲتۍ أسۍ؟ رۄب دپان کُس مٲنۍ ہُن؟ شاباش۔ ییٚمِس خدایس ایمان انہِ، أسۍ چھِنہٕ معاذ اللہ منکر کینٛہہ، مگر منافقین یِم ٲسۍ، تِم ٲسۍ ونان، أسۍ چھِنہٕ خدا مانان، مگر نبیَس نِش گژھنہٕ خٲطرٕ ٲسۍ نہٕ یِم تیار کینٛہہ۔ تُہۍ دٔپِو، اَمِچ بُنیاد کتہِ آیہِ میانیو جوانو؟ زیادہ طوالت اور لمبائی کے بغیر مختصر، اگر تُہۍ شیطان سٕنٛز ذِکر پٔرِو قرآنس منٛز، رب العالمینن دوٚپ، دوٚپُن، یہِ چھُ کران، یہِ چھُ عزازیل، یہِ چھُ معلم الملائکہ، یہِ چھُ ملائکن سجدٕ کران، ملائکن تعلیٖم دِوان، ملائکن درس دِوان، ملائکن سبق پرناوان۔ یہِ چھُ ٹیٖچر ملائکن ہُنٛد۔ یہِ کوتاہ بوٚڑ عٲلِم آسہِ، یہِ کوتاہ بوٚڑ عٲبِد آسہِ۔ مگر میانیو عزیٖزو، ییٚلہِ رب العالمینن دوٚپُس، اسجدوا لآدم، حضرت آدمس کٔرِو، فسجدوا۔ وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ۔ ساروی کوٚر سجدٕ، مگر ابلیسن کوٚر نہٕ کینٛہہ۔ ساروی کوٚر سجدٕ، مگر ابلیسن کیٛاہ وجہ ووٚن، تۄہہِ چھو تہِ پتہ؟ ابلیسن دوٚپ، دوٚپُن، بہٕ کرٕ نہٕ أمِس کینٛہہ، ژےٚ کرے۔ اگر ابلیسن سیوٚدُے دَپیو، نہ کرے بہٕ ژےٚ، نہ کرے بہٕ أمِس، یہِ اوس مُنکر، مگر أمۍ دوٚپ، ژےٚ کرے سجدٕ، أمِس کرے نہٕ بہٕ کینٛہہ۔ یہ بہت خطرناک مسئلہ ہے۔ اگر یہِ سیوٚد ٹاکار کرِ ہے انکار، ہے خدایا، بہٕ نہ مانتھ ژٕ، نہ ماننے بہٕ یہِ۔ اَسہِ یی ہا نٔنۍ پٲٹھۍ یہِ اَتھِ۔ أسۍ ہٮ۪کون یہِ صفو منٛز نٮ۪بر یکدم کٔڑِتھ۔ مگر یہِ چھُ عجیٖب بوٗلۍ وَنان، خدایا، ژٕ مانتھ، مگر یہِ ماننے نہٕ کینٛہہ۔ خدایا، ژےٚ کرے سجدٕ، أمِس کرے نہٕ سجدٕ کینٛہہ۔ ژےٚ نِش یِمے۔ تھوڑا گژھِو اگر بیدار، میری بات اگر سمجھ رہے تو بہت اہم بات ہے یہ۔ بار بار یہ باتیں آپ تک پہنچانا دشوار ہو جاتا ہے۔ پیار سے ذرا توجہ سے، سبحان اللہ۔ ژٕ مانتھ، یہِ ماننے نہٕ کینٛہہ۔ ژےٚ نِش یِمے، ژےٚ کرے بہٕ تعظیٖم۔ ہاں، أمِس کرے نہٕ۔ تُہۍ چھِو حظ سَنان اَتھ؟ اگر أمۍ دۄشوٕنی اِنکار کریاو، یہِ پرٛزناوُن گژھِ ہے نہٕ آسان۔ یہِ نوٗن نیرِ ہا ژھۄپہٕ کٔرِتھ۔ أمِس ہیٚکہِ اَسہِ منٛز کانٛہہ تہِ پرٛزنٲیِتھ۔ مگر یہِ دَپان، خدایا، ژےٚ کرے سجدٕ، أمِس کرے نہٕ کینٛہہ۔ ژےٚ نِش یِمے بہٕ، ژٕ مانتھ بہٕ۔ یہِ کوٗتاہ چھُ وۄنۍ خطرناک پرٛزناوُن۔ مگر رۄب دَپان، یِہوٚے دِژوٕ تۄہہِ مےٚ پہچان پرٛزناونہٕ خٲطرٕ۔ عام لُکھ ہیٚکہِ ہن نہٕ أمِس پرٛزنٲیِتھ کینٛہہ، مگر عجیٖب معاملہٕ گوٚو۔ مےٚ گوٚو سوال، مےٚ دوٚپ، خدایا، ژٕ چھُکھ دِلن ہٕنٛدۍ راز زانان، أنٛدرِم حالت تہِ چھے ژےٚ پتہٕے۔ سیوٚدُے کٔڑۍزِہن یِمو صفو منٛز نٮ۪بر، کھڑا کٔرۍزِہن لُکن، ملٲیکن دٔپۍزِ، یہِ چھُ غدار، یہِ چھُ بے وفا، یہِ چھُ نہٕ مومن۔ دوٚپُن، بہٕ ہٮ۪کہٕ ہن پانہٕ کٔڑِتھ، مگر تُہۍ ہیٚکِو نہٕ یِتھ پٲٹھۍ کٔڑِتھ یہِ کینٛہہ۔ بہٕ ہٮ۪کہٕ ہن یہِ صفو منٛز کٔڑِتھ۔ مےٚ چھُ پتہ یہِ کیٛاہ چھُ، مگر تُہۍ ہیٚکِو نہٕ ڈایریکٹ صفو منٛز نٮ۪بر کٔڑِتھ یہِ کینٛہہ۔ ییٚلہِ یہِ وَنہِ ہے، خدا، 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 ژٕ کَتہِ مانہِ ہٮ۪ن؟ ژٕ کَتہِ پرٛزناوِ ہٮ۪ن؟ اَوَے موٗجوٗب تھوٚو مےٚ چانہِ خٲطرٕ ترکیٖب بنٲوِتھ۔ اگر ژےٚ پرٛزناوٕنۍ چھی میٲنۍ دُشمن، اسلام کِس لباسس منٛز آسنہٕ باوجوٗد اگر یِمن پہچان چھے کرٕنۍ، تو میں آپ کو سمجھا رہا ہوں، راستہ دے رہا ہوں۔ اے کریمہ، کمہِ آیہِ؟ دوٚپُن، بہٕ ہٮ۪کہٕ ہن ییٚمہِ آیہِ تہِ یہِ نٮ۪بر کٔڑِتھ، سیوٚد کران آیڈینٹیفاے، یہِ ہسا چھُ دُشمن، یہِ چھُ سجدٕ تہِ کران، یہِ چھُ کلمہٕ تہِ بظٲہِر پران، لیکن یہ مومن نہیں ہے۔ اے کریمہ، وۄنۍ کیٛاہ ترکیب دِژٕتھ؟ دوٚپُن، مےٚ دوٚپمَس، گژھ آدمس کر سجدٕ۔ مےٚ دوٚپمَس، اگر اَمہِ ساتہٕ تہِ اللہ تعالیٰ أمِس وَنہِ ہے سجدٕ کر مےٚ، یہِ اوس نہٕ مُنکِر۔ نہ، نہ، یہِ کَرِ ہے اَمہِ ساتہٕ تہِ خۄدایَس سجدٕ۔ مگر یُس آدمَس سجدٕ کرنُک حُکُم آو، یہِ چھُنہٕ عبادتُک سجدٕ۔ یہِ گژھِ تھاوُن یاد، عبادتُک سجدٕ چھُنہٕ کُنے زمانَس منٛز جٲیِز غٲر خۄدایَس کینٛہہ۔ البتہ تعظیٖمُک سجدٕ اوس جٲیِز تہٕ سٲنۍ نبیَن کوٚر سانہِ خٲطرٕ حرام۔ نتہٕ اوس۔ آدمس کوٚر ملائکو، یوسف علیہ السلامس کوٚر پنٕنۍ مٲلۍ ماجہِ، بیٚیہِ کوٚرُس پننیو بایو۔ یہِ چھا قرآن پاکس منٛز ذِکِر کِنہٕ کِہیٖنۍ؟ مگر سٲنۍ نبیَن کوٚر یہِ سانہِ خٲطرٕ منع۔ حرام چھُ، شرک چھُنہٕ کینٛہہ، یہِ گژھِ تھاوُن یاد۔ شرک چھُ الگ چیٖز اکھ، حرام چھُ سورُے أکسٕے کیٹاگری منٛز اَنُن، یہِ چھِ جہالت۔ بہٕ کرٕ اصل کتھ عرض۔ پروردگار عالمینن دوٚپُس، اے ابلیس، ژےٚ کیازِ کوٚرُتھ نہٕ أمِس سجدٕ؟ دوٚپنس، ژٕ مانتھ بہٕ، مگر سانہِ خٲطرٕ دِژٕن ترکیب۔ دوٚپُن، اگر صفو منٛز یہِ پرٛزناوُن چھُ وۄنۍ یہ بندہ جو ابلیس کی تھنکنگ پر، اس کی سوچ پر، اس کے نظریے پہ بڑھ رہا ہے، اگر اس کو پہچاننا ہے تو میرے محبوبین کا ذکر چھیڑنا ہی پڑے گا، میرے ولیوں کا ذکر کرنا ہی پڑے گا، میرے محبوبین کا عرس منانا ہی پڑے گا۔ جب یہ عرس کے خلاف بولے گا، جب یہ ولیوں کے خلاف بولے گا، جب یہ میرے محبوبین کے خلاف زبان درازی کرے گا، تمہیں سمجھ میں آ جائے گا۔ یہ بولے گا، اللہ، اللہ، صرف اللہ، صرف خدا، یہ صرف خدا، خدا کر کے تمہیں توحید کے نام پر ڈرائے گا۔ لیکن یاد رکھنا، اگر اس نے میرے محبوبین سے منہ موڑ لیا، سمجھنا یہ شیطان کے راستے پہ چل رہا ہے، شیطان کے راستے پہ چل رہا ہے۔ تو لوگو، میانیو عزیزو، میانیو بزرگو، بہٕ اوسُس عرض کران، رب العالمین کیٛاہ وۄنۍ فرماوان؟ دپان، ییٚمِس وۄنۍ مومن چھُ بنُن، ؤنِو سٲری۔ تٔمِس کٔمِس سۭتۍ چھُ تعلق وۄنۍ جوڑُن؟ حضوٗرس سۭتۍ۔ ییٚمِس مومن چھُ بنُن۔ ییٚمِس بدل کینٛہہ بکواس چھُ کرُن، وہ کسی کے راستے بھی چل سکتا ہے، لیکن ییٚمِس ایمان چہِ وتہِ پٮ۪ٹھ پکُن چھُ، اس کو رشتہ نبی سے جوڑنا ہی پڑے گا۔ تٔمِس پیٚیہِ حضوٗرن سۭتۍ وابستگی اختیار۔ تہٕ کٔژ چیٖز کٔرۍ قرآن مجیدن وۄنۍ بیان؟ فالذین آمنوا بہ، یِمو ایمان اوٚن نبیَس، وعزروہ، بیٚیہِ کوٚرُکھ أمِس حد کھۄتہٕ زیادٕ تعظیٖم۔ زٕ چیٖز آیہِ، اکھ اوٚنُکھ أمِس نبیَس پٮ۪ٹھ ایمان۔ قرآن پاکٕچ آیت چھِ، وعزروہ، بیٚیہِ کوٚرُکھ أمِس نبیَس حد کھۄتہٕ زیادٕ تعظیٖم۔ کٔژ چیٖز آیہِ؟ ونصروہ، بیٚیہِ کوٚرُکھ أمِس مدد۔ شاباش۔ بڑِ ؤنِو۔ کٔمِس کوٚرُکھ مدد؟ دَپان، ہے، مدد چھُنہٕ ہٮ۪کان کٔرِتھٕے کانٛہہ۔ ہاں؟ یہِ چھُنا قرآن؟ خدا دَپان، أمِس کٔرۍزیو مدد۔ خداے دَپان، نبیَس کٔرۍزیو مدد۔ ہُپٲرۍ دَپان، ہے، مدد ہیٚکہِ نہٕ کانٛہہ کٲنٛسہِ کٔرِتھٕے۔ یہِ چھُ الگ اکھ عنوان اکھ، اُکُن گژھِ وٕنکیٚس موضوع بدل اندس کُن۔ اللہ تعالیٰ دَپان، وما لکم من دون اللہ من ولی ولا نصیر۔ دَپان، خدایَس بغٲر ہیٚکِو نہٕ تُہۍ کٕہٕنۍ مدد کٔرِتھ۔ اَوَے موٗجوٗب دَپان، یِمن آیتن چھُ غلط معنی یِوان کرنہٕ۔ یِمن آیتن منٛز مدتُک بیان چھُ حض قرآن پاکس منٛز؟ آ، ییٚتھس عبادتُک بیان چھُ، تتھس چھُ مقصد، خدایس بغٲر چھنہٕ عبادت کٲنٛسے جٲیز۔ یہِ تھٲیزیو یہِ نۄقطہٕ ییٚتھس یاد، بس یہِ پیوٚو مےٚ ضمنن یاد، یہِ لگہِ ضروٗرت۔ ییٚتھس عبادتُک بیان چھُ قرآنس منٛز، تتھس چھُ واضح لفظ، خدایس بغٲر چھنہٕ عبادت کٲنٛسے جٲیز۔ ییٚتھس آلو کرنُک، ییٚتھس مدد منٛگنُک، ییٚتھس وکیل بناونُک، ییٚتھس سفٲرِش در بناونُک اللہ تعالیٰ ہن کوٚرمُت چھُ انکار۔ تتھس چھُنہٕ مقصد خدایس بغٲر چھُنہٕ تۄہہِ کٕہٕنۍ شفیع، خدایس بغٲر چھُنہٕ تۄہہِ کٕہٕنۍ مددگار، خدایس بغٲر چھُنہٕ تۄہہِ کٕہٕنۍ وکیل، خدایس بغٲر چھُنہٕ تۄہہِ کٕہٕنۍ معاون، نصرت کرن وول۔ تِمن آیتن منٛز چھُنہٕ یہِ مراد کینٛہہ۔ اتھ چھِ تھوڑا بہت تۄہہِ دھیان دیُن، پوٗرٕ 1 منٹ لگہِ مےٚ۔ یہِ بوٗزوا وارٕ؟ یہِ لگہِ وۄنۍ نۄقطہٕ ضروٗرت، یہِ چھُ بڑٕ اہم۔ ییٚتھس خداین دوٚپ عبادتٕچ ذِکِر کٔرٕنۍ، خدایس بغٲر عبادت مطلب خدایس بغٲر ہیٚکِو نہٕ مدد، یعنی عبادت کٔرِتھ کٲنٛسہِ۔ اتٮ۪تھ چھُ مقصد خدایس بغٲر ہیٚکِو نہٕ کٲنٛسہِ عبادت کٔرِتھ کینٛہہ۔ یہِ چھُ صاف لفظ۔ مگر ییٚتھس ونان چھُ رب العالمین، خدایس بغٲر ہیٚکِو نہٕ تُہۍ مدد کٕہٕنۍ کٔرِتھ، خدایس بغٲر ہیٚکِو نہٕ تُہۍ سفٲرِش کٕہٕنۍ کٔرِتھ۔ یہِ بوٗزِو وارٕ، یہِ لگہِ وۄنۍ نۄقطہٕ ضروٗرت۔ ییٚتھس رۄب ونان، خدایس بغٲر ہیٚکِو نہٕ تُہۍ کٕہٕنۍ مدد کٔرِتھ، سفٲرِش کٔرِتھ، وکیل بٔنِتھ۔ اتتھس چھُنہٕ مقصد خدایس بغٲر کینٛہہ۔ أتھی چھُ معنی ترجمہٕ کرنس منٛز غلط فہمی یِوان کرنہٕ۔ اتتھس چھُنہٕ مراد خدایس بغٲر کینٛہہ۔ اتھس چھُ مقصد خدایس مقابل ہیٚکِو نہٕ تُہۍ کٕہٕنۍ مدد کٔرِتھ۔ یہِ نۄقطہٕ یِمن سمجھ یی نا، یہ بہت اہم نقطہ یاد رکھ لیجیے۔ اکھ گوٚو خدایس بغٲر، بیٛاکھ گوٚو خدایس مقابل۔ یِم پٔرمٕتۍ لیکھمٕتۍ نوجوان آسن، یِمن لگہِ یہِ ضروٗرت بڑٕ اصل۔ ییٚتھس خداین ووٚن عبادت خدایس بغٲر، اتھس چھُ مقصد خدایس بغٲر چھو نہٕ عبادت کٲنٛسہِ جٲیز۔ ییٚتھس تُہۍ عبادت وٕچھِو لفظ، وہاں مقصد اللہ کے سوا کسی کی عبادت نہیں ہے۔ اچھا تو شک کٲنٛسہِ؟ مگر ییٚتھس خداین ووٚن شفاعت ہیٚکِو نہٕ کٕہٕنۍ کٔرِتھ خدایس بغٲر۔ خداے کرے شفاعت۔ عجیب حالت۔ شفاعت گٔے سُفٲرِش کرٕنۍ۔ خدایس نِش گژھنہٕ خٲطرٕ چھا سُفٲرِش کرٕنۍ کِنہٕ خداے کرِ کٲنٛسہِ نِش گژھنہٕ خٲطرٕ سُفٲرِش؟ خدایس نِش گژھنہٕ خٲطرٕ۔ نہ، کِنہٕ خداے کرِ شفاعت؟ شفاعت چھُنہٕ خدا کران۔ شفاعت کرن بندٕ خدایس نِش۔ وارٕ سٔنۍزیو۔ لۄکُٹ چھُ کران بٔڑِس نِش گژھنس سُفٲرِش۔ بوٚڑ چھُنہٕ کران لۄکٹِس نِش گژھنس سُفٲرِش کینٛہہ۔ دپان، ہے، خدایس بغٲر کرِ نہٕ شفاعتٕے کانٛہہ۔ گۄڈَے معنی غلط۔ گۄڈَے معنی غلط۔ تُہۍ دٔپِو، نہ حظ، تیٚلہِ کیٛاہ مطلب چھُ اَتھ خدایس بغٲر چھُنہٕ کانٛہہ شفیع؟ شفاعت چھَنہ وَنان، تُہۍ کٔرِو نہٕ کٕہٕنۍ شفاعت۔ اَتہِ چھُ مقصد، خدایس مقابل ہیٚکِو نہٕ تُہۍ کانٛہہ شفاعت کٔرِتھ۔ یعنی خدا اگر تۄہہِ ویژھِوٕ جہنمس ترٛاوُن، پتہٕ دٔپِو تُہۍ، نہ، مےٚ بچایہِ فلٲنی، ییٚلہِ خدا ویژھی ژےٚ ترٛاوُن، بچٲیِتھ ہیٚکہِ نہٕ کٕہٕنۍ۔ یہِ چھُ سون ایمان۔ وما لكم من دون الله من ولي ولا نصير۔ کٕہٕنۍ چھُنہٕ تۄہہِ خدایس مقابل مدد کرن وول۔ اتھ چھُ دھیان دِنٕچ بڑٕ ضروٗرت، کیازِ یِمنٕے آیتن پٮ۪ٹھ چھُ فتوا لگان تۄہہِ۔ خدایس بغٲر چھُنہٕ تۄہہِ کٕہٕنۍ مددگار، یہ غلط معنی ہے۔ اتہِ چھُنہٕ معنی خدایس بغٲر کینٛہہ۔ اگر یِہوٚے معنی آسہِ، تیٚلہِ کیٛاہ وَنان؟ ونصروه، أمِس کٔرِو مدد۔ تیٚلہِ کیٛاہ وَننہٕ عالمِ ارواحس منٛز انبیاء کرامن، ییٚلہِ سٲری انبیاء ارواح کٔرۍ جمع خدایَن، دوٚپنکھ، تۄہہِ سوزو بہٕ دُنیاہَس، کِتاب دِمو، حکمت دِمو، ثم جاءکم رسول، پتہٕ یی میون رسول تۄہہِ کُن، مصدق لما معکم، یہِ کینٛژھا تۄہہِ ووٚنمُت آسِوٕ، تَمِچ کَرِ یہِ نبی تصدیق۔ تُہۍ کیٛاہ کٔرۍزیو؟ لتؤمنن به ولتنصرنه، اکھ أنۍزیو تُہۍ أمۍ سٕے نبیَس ایمان، بیٚیہِ کٔرۍزیو ضروٗر مدد۔ پیغمبرن آو وننہٕ، أمِس کٔرۍزیو مدد۔ کٔمِس؟ تُہۍ چھِو حظ مےٚ کُن توجہ؟ کتہِ آو وننہٕ؟ عالمِ کٔمِس متعلق؟ نبیَس متعلق۔ خداے دپان، ولتنصرنه، ضروٗر، ضروٗر کٔرۍزیو أمِس مدد۔ اگر ہۄتھ معنی کڑکھ نا، وما لكم من دون الله من ولي ونصير، خدایس بغٲر چھُنہٕ تۄہہِ مددگارٕے کانٛہہ۔ یے رۄب دپان یِمن پانے، أمِس کٔرۍزیو مدد۔ پیغمبرن دپان، أمِس کٔرۍزیو مدد۔ ونان چھُکھا؟ اچھا، منٛگِو دعا۔ سورہ بنی اسرائیل منٛز چھِ دعا منٛگان، رب ادخلنی مدخل صدق واخرجنی مخرج صدق واجعل لی من لدنک۔ سارنٕے چھُو نہٕ یاد کینٛہہ، یِم چیٖز گژھن یاد تھاوٕنۍ۔ واجعل لی، خدایا مےٚ بناو، من لدنک، پننہِ طرفہٕ، سلطانا نصیرا، مددگار بادشاہ۔ میانہِ خٲطرٕ بناوُن مددگارا کانٛہہ، نصیر، نصر ینصر، النصر معنی مدد۔ رۄب ہیٚچھناوان قرآنس منٛز دعا منٛگِو، خدایا مےٚ بناوُن کانٛہہ سا مددگار۔ ظٲہِر چھَو نہٕ کَتھ سمجھ یِوان۔ خدایا، مےٚ بناوُن کانٛہہ سا مددگار۔ نصیر گوٚو مددگار۔ یِم دِژ مےٚ زٕ ترٛےٚ آیتہٕ۔ یِمن منٛز چھا رۄب ونان واضح مددگار چھُ کانٛہہ؟ قرآنی آیات چھُس بہٕ عرض کران۔ اچھا، بخاری شریفُک اکھ حدیث بوٗزِو۔ ییٚلہِ نبی معراجس گٔے، اورٕ آے، اورٕ کٔژ نٮ۪ماز انن؟ پانٛژھ کتہِ انن؟ 50 انن۔ 50 انن۔ کٔژ انن؟ وٲتۍ کوٚت؟ ژوٗرمِس آسمانس پٮ۪ٹھ۔ اتہِ کُس سمکھیو؟ موسیٰ کلیم اللہ۔ دوٚپُن، اے نبی، زیادٕ چھِ نٮ۪ماز۔ دوٚپُن، وۄنۍ کیٛاہ چھُ تیٚلہِ کرُن؟ دوٚپُن، واپس گژھ۔ بخاری حدیث چھُ، واپس گژھ۔ پروردگار سُنٛد نبی گوٚو واپس، چون تہٕ میون غمخوار گوٚو واپس۔ رب العالمینن دوٚپُس، کیٛاہ دٔلیٖل حضرت، زیادٕ حظ چھِ گٔمژٕ نٮ۪ماز؟ اچھا، وۄنۍ دوٚپُن کمی، اَتہِ گٔے پانٛژَے کم۔ کٔژ گٔے؟ پانٛژھ گٔے کم۔ اورٕ آو واپس۔ موسیٰ کلیم اللہ دوٚپُن، وُنہِ چھے زیادٕ، بیٚیہِ گٔے واپس، بیٚیہِ گٔے پانٛژھ کم۔ یِوان، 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 نَو چکر پیٚیہِ نبیَس کرٕنۍ۔ بخاریُک صحیح حدیث چھُ۔ کٔژ چکر؟ نَو چکر۔ اکھ آو دوٚپُن، نہ حظ، ییٚلہِ نبیَس ٲس گۄڈَے پتہ، مےٚ چھِ لاسٹَس پانٛژَے نِنہِ۔ أمِس اوس سگہِ علمِ غٲبَس کَرُن اِنکار۔ یِم چھِنہ مُخٲلِف أتھۍ۔ یِمَن چھِ یِژٕے کٲمہ۔ کَتہِ نیرِ؟ نُقُص، سُہ ما چھُ یی نبیَس؟ نُقُص چھُ یِمنٕے أنٛدرٕ کَنہِ تَتہِ۔ یِم چھِ وۄنۍ ژھانٛڈان، سُہ کَتہِ نیرِ نُقُص نبیَس؟ یہِ چھُ نُقُص یِمنٕے ژَکہِ أنٛدرَے۔ دوٚپُن، نہ حض، اگر نبیَس گۄڈَے ٲس پَتہ، مےٚ چھِ پانٛژَے نِنۍ لاسٹَس، 50 کیٛازِ اَنن؟ اَمہِ مطلب گوٚو حضوٗرَس ٲس نہٕ پَیی۔ مےٚ دوٚپُس، آ، اَصٕل اعتراض چھُ۔ مگر اِنصاف کر مےٚ سۭتۍ۔ خۄدایَس تہِ ٲس نہ پَیی مےٚ چھِ لاسٹَس پانٛژَے دِنۍ، تٔمۍ کیٛازِ دِژ 50 گۄڈٕنٮ۪تھ؟ ہاں؟ تۄہہِ چھا یقیٖن خۄدایَس ٲس گۄڈَے پَتہ مےٚ چھِ پانٛژَے دِنۍ؟ ٲسا؟ مےٚ دوٚپُس، کر سوال، کر سوال۔ اوے رلٲیِو بیٚیہِ کَتھ ہۄتھ سۭتۍ۔ جس نے نبی کو مانا، اس نے رب کو مانا۔ جس نے نبی کا ادب کیا، اس نے رب کا ادب کیا۔ جس نے نبی کی مانی، اس نے خدا کی مانی۔ اور جس نے نبی کی مخالفت کی، اس نے خدا کی مخالفت کی۔ ہم نبی کے دیوانے ہیں۔ ہم نبی کے دیوانے۔ ہم نبی کے دیوانے۔ ہم رسول کے دیوانے۔ ہم رسول کے دیوانے۔ سنیے۔ دوٚپُن، نہ حض، مےٚ دوٚپُس، تیٚلہِ چھَنہٕ ٲسمٕژ، معاذ اللہ من غضب اللہ، خۄدایَس تہِ تیٚلہِ پَے۔ ییٚلہِ اَتھ یِہوٚے معنی ژارو، نبیَس پیٚیہِ کٔژ چکر کَرٕنۍ؟ أمِس پیوٚو واپس گژھُن، اگر گۄڈَے پَتہ ٲس، تیٚلہِ أنۍ یا گۄڈَے پانٛژھ، مگر أمۍ أنۍ گۄڈٕ۔ پَتہٕ گٔے کٔژ کَم؟ 45۔ مےٚ دوٚپُس، خۄدایَس تہِ ٲس نا پَیی؟ دوٚپُن، نہ حض، ٲسٕس ہے۔ مےٚ دوٚپُس، تٔمۍ کیٛازِ دِژ 50؟ گۄڈَے دِژٕن پانٛژَے، یہِ کیٛاہ ضروٗری اوس نَو چکر؟ بیٚیہِ وٕچھِو بیٛاکھ کَتھ تہِ۔ مےٚ دوٚپُس، خۄدایَس اگر وۄنۍ کٔمی تہِ کَرنہِ ٲس، یہِ نَو چکر کیٛازِ کَرنووُن؟ أکسٕے منٛز ہیٚکہِ ہا نہ حض کَم گٔژھِتھ؟ نہ، ؤنِو سٲری۔ أکسٕے منٛز ہیٚکہِ ہا نہ حض 45 کَم؟ یہِ چھُ بُخٲری حدیٖث بہٕ پَران، یہِ نہٕ وۄنۍ کانٛہہ چھُ بریلی مولوی صٲب آمُت۔ چلو بریلی صحیح، مگر بہٕ چھُس بُخٲری پَران۔ یہِ چھُ یِمن وہم اکھ کیٛاہ تام بریلی، یِمن چھِ پَیی بریلی چھُ پیور اعتقاد۔ اَوَے چھِ تِم کھوژناوان اَتہِ بریلی ناو نِش۔ کیٛازِ یِمن چھِ وۄنۍ لٔجمٕژ پتہ امام احمد رضا بنے منٛز چھِ وۄنۍ سُنیتٕچ پہچان۔ سُنی یی سُے ماننہٕ انشاءاللہ یُس احمد رضاہس مانن وول آسہِ۔ کیٛازِ تمام اولیاء کرامن ہُنٛد تحفظ عقائد اہل سنت اور اولیاء کرامن ہٕنٛز ترجمانی، تِہنٛدٮ۪ن دربارن حفاظت، تِہنٛدٮ۪ن عقائدن حفاظت کرن وول چھُ امام احمد رضا علیہ رحمت۔ عشق و محبت، عشق و محبت۔ سنیے۔ اعلیٰ حضرت، اعلیٰ حضرت۔ محبت، عشق و محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ وٕچھ کوٚت چھُ واتناوان أسۍ اعلیٰ حضرت۔ تیری سرکار میں لاتا ہے رضا اس کو شفیع، جو میرا غوث ہے اور لاڈلا بیٹا تیرا یا رسول اللہ۔ خۄداے ہیٚکہِ ہا نا 45 یکدم کم کٔرِتھ؟ أمۍ کٔژ کرِ کم؟ بیٚیہِ نَیہِ لٹہِ۔ یوٗت تکلیف، یُن گژھُن، یُن گژھُن، نَیہِ لٹہِ بیٚیہِ ژوٗرمہِ آسمان پٮ۪ٹھ واپس عرشس کھسُن، بیٚیہِ واپس، بیٚیہِ یُن، بیٚیہِ یُن، نَو چکر۔ مےٚ دوٚپ، اگر ژےٚ أتھۍ پٮ۪ٹھ غور آسہِ ہا کوٚرمُت، خۄداے سٕنٛدِ ہر کامہِ منٛز چھُ کانٛہہ نتہٕ کانٛہہ حکمت آسان، یۄس نہٕ سارنٕے سمجھ چھَنہٕ یِوان۔ عقلہِ والٮ۪ن چھِ میلان یہِ، مگر یِم بے عقل گٔے، تِمن چھُنہٕ دٔستی سمجھ یِوان کینٛہہ۔ پروردگارن کٔژ چکر کرنٲے؟ أسۍ ییٚلہِ وۄنۍ یَتھ غور کرو، اَسہِ دوٚپ، میانہِ خۄدایا، راز کیٛاہ؟ نَو چکر کیٛازِ کرنٲے؟ گۄڈَے دِژٕس 50۔ دوٚپُن، یہِ چھُ اکھ بیک گراوُنٛڈ اکھ، یُس تۄہہِ پرُن پزِ، سمجھُن پزِ، وٕچھُن پزِ۔ خۄداے سٕنٛز کانٛہہ کٲم چھَنہٕ حکمت بغٲر آسان۔ مےٚ دوٚپ، اے کریٖما، یہِ جماعت چھِ یژھان وۄنۍ بوزُن، یہِ حکمت کیٛاہ، یہِ واقعہ کیٛاہ؟ دوٚپُن، نبی کریٖمس برونٛٹھ 2000 ؤری آیاو موسیٰ کلیم اللہ کوہِ طورس پٮ۪ٹھ۔ دپیان، اے خۄدایا، ارنی۔ یہِ اوس نا کوہِ طورس پٮ۪ٹھ گٔژھِتھ کلام کران خۄدایس سۭتۍ۔ ییٚلہِ کلام کوٚرُن، اَتہِ گوٚو شور، بہٕ وٕچھا وۄنۍ جلوے مولا، دیٖدارِ خۄدا۔ مگر ووٚنُن، ارنی، مےٚ دِ دیٖدار۔ خۄدایَن دوٚپُس، لن ترانی، موسیٰ، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ کینٛہہ۔ ییٚلہِ زیادٕ اصرار گوٚو، پروردگارن ترٛٲو پننہِ نوٗرٕچ زٕژ کوہِ طورس۔ دوٚپُن، انظر الی الجبل، اے موسیٰ، ییٚلہِ ژےٚ وۄنۍ شوقٕے چھُے، دِ وۄنۍ کوہِ طورس کُن نظر، ڈائریکٹ نہٕ مےٚ کُن کینٛہہ، بہٕ ترٛاوے کوہِ طورس نوٗرٕچ زٕژ۔ اگر ژےٚ برداشت گوٚوُے تو دیکھ سکو گے، اگر نہٕ برداشت گوٚوُے نہیں دیکھ سکو گے۔ بہرحال قرآن چھُ واضح، فخر موسیٰ، موسیٰ کلیم اللہ پتھر لاینہٕ، أمۍ ییٚلہِ نوٗرٕچ زٕژ وٕچھ، برداشت سپدیو نہٕ کینٛہہ، پتھر پیٚیہِ، کھڑا آیہِ، بیٚیہِ وتھس منٛز، دوٚپُن، سبحان اللہ، اے کریمہ، میٲنۍ مجال چھنہٕ بہٕ ہٮ۪کتھ ژٕ دیٖدار چون کٔرِتھ، مگر مےٚ دِژ جواب، ییٚلہِ نہٕ بہٕ تہِ وٕچھتھ، بہٕ چھُس چون کلیم، ژےٚ نزدیٖک کتھٕ کران ژےٚ سۭتۍ، ییٚلہِ نہٕ بہٕ وٕچھتھ، تیٚلہِ چھا بیٚیہِ کانٛہہ یُس چون دیٖدار کرِ؟ عاشق دپان، أمۍ کوٚرُس پروردگارن فرمان جٲری، دوٚپنس، اے موسیٰ، اے موسیٰ، نہ تو دیکھے، نہ چشمِ انبیاء دیکھے، مجھے دیکھے تو چشمِ مصطفیٰ دیکھے۔ اللہ اکبر۔ یا رسول اللہ۔ یا رسول اللہ۔ زندہ باد۔ داؤدی۔ نہ تو، داؤدی۔ نہ تو دیکھ، داؤدی۔ نہ تو دیکھے، نہ چشمِ انبیاء دیکھے، مجھے دیکھے تو چشمِ مصطفیٰ دیکھے۔ طور پٮ۪ٹھ موسیٰ ہس دِتُن دیٖدار۔ اللہ سالہٕ آبس نِوان خدا پانے۔ صلی اللہ علیہ وسلم علیک یا۔ جلدی منٛز گٔڑ چھم نہٕ زیادٕ یِوان یاد تفصیٖلس کُن گژھنس کینٛہہ۔ ؤنِو وۄنۍ موسیٰ کلیم اللہ کیٛاہ دوٚپُس پروردگارن؟ دوٚپنس، موسیٰ، ژٕ ہیٚککھ نہٕ مےٚ؟ مےٚ وٕچھ پنُن محبوب۔ وۄنۍ ما ہیوٚک موسیٰ ڈایریکٹ وٕچھتھ؟ ییٚلہِ وۄنۍ معراجٕچ راتھ وٲژ سٲنِس نبیَس، موسیٰ ہس پتہٕ 2000 ؤری۔ موسیٰ کلیم اللہ ہس پتہٕ 2000 ؤری۔ ییٚتہِ چھِوا سٲری؟ آز چھُنہٕ مولوی تھکنٕے وننس، مردٕ، مردٕ۔ یِژٕے کٲمہ، یِژٕے کٲمہ۔ میون نبی درٛاو معراجس۔ کوٚت درٛاو؟ جسمٲنی معراج۔ خواب نہٕ کینٛہہ۔ یُس 27مہِ شبُک معراج چھُ جسمٲنی معراج۔ اتھ چھُنہٕ دوٚیِم راے کینٛہہ۔ دوٚیِم اختلافٕے چھُنہٕ اتھ پٮ۪ٹھ کانٛہہ۔ موسیٰ کلیم، یُس زن حضورو معراجُک اعلان کوٚر 27مہِ شبس منٛز، یتھ منٛز رب دوٚپُن، سبحان الذی اسریٰ، یا ثم دنا فتدلیٰ فکان قاب قوسین او۔ یُس یہِ معراجُک یِمن آیتن منٛز ذِکر چھُ، یہِ چھُنہٕ خواب، یہِ چھُنہٕ روحٲنی، یہِ چھُ جسمٲنی۔ امِچ ساروی کھۄتہٕ بٔڑ دٔلیٖل چھِ یہِ کہِ اگر وٕنۍ بہٕ خواب بیان کرٕ، بہٕ ہسا کھوٚتُس آسمانن، پتہٕ ووتُس 50 مُلکن، گٲنٛٹس منٛز آس واپس۔ تۄہہِ چھا اعتراض کینٛہہ؟ بہٕ چھُس نہٕ کھوٚتمُت آسمانس کینٛہہ، یِنہٕ تُہۍ دٔپِو۔ نہ، آز بہٕ چکر مٲرِتھ، بہٕ چھُس تۄہہِ سمجھاوان۔ اگر بہٕ یا بدل کانٛہہ وَتہِ ییٚتٮ۪س تھوٚد وٕنۍ دَپہِ، مےٚ ہسا وٕچھ خواب، 50 مُلکن آس بہٕ أکِس گٲنٛٹس منٛز سفر کٔرِتھ، تۄہہِ چھا اعتراض کینٛہہ؟ کیٛازِ؟ یہ خواب ہے۔ خواب ہے کیٛاہ تہِ آسہِ۔ اگر یہِ کرِ وٕنۍ اعلان، دَپہِ أکِس گٲنٛٹَس منٛز آسہٕ بہٕ 30 مُلکَن سفر کٔرِتھ، تُہۍ مٲنِوا یہِ؟ وٕنکٮ۪س بیدٲری منٛز، بیدٲری منٛز۔ مٲنِوا تۄہہِ منٛز کانٛہہ؟ کیٛازِ یہِ چھُنہٕ مُمکِن، یہِ چھُنہٕ مُمکِن نٮ۪بر۔ شاباش۔ ییٚلہِ حضوٗرَن معراجُک اعلان کوٚر، اگر یہِ خواب آسہِ ہے، ابوٗ جہلَن کیٛازِ کوٚر اِنکار؟ اگر یہِ ابوٗ جہلَن کیٛازِ کوٚر اِنکار؟ ابوٗ جہلَس کیٛازِ گٔے ژھٹھ ژھٹھ؟ سُہ کیٛازِ لَڑیو دٔستی ابوٗ بکر صدیقَس دربار پٮ۪ٹھ؟ مےٚ اوس، بوز، بوز، آز کیٛاہ اعلانہ کوٚر مےٚ وۄنۍ؟ دوٚپنَس، کیٛاہ اعلان کوٚرُن؟ ژٕ کیٛازِ اَکھ بامبرِتھ؟ دوٚپنَس، وٕچھ وۄنۍ، آز تام مونُتھ ژےٚ سورُے أمۍ سُنٛد، مگر یہِ چھا مانُن لایق؟ دوٚپنَس، کیٛاہ؟ دَپان چھُ، یہِ چھُ دَپان، رٲژ ہٕنٛدِس أکِس حِصَس منٛز گوٚو سے بہٕ مسجد حرام پٮ۪ٹھ اقصیٰ، پَتہٕ آسمان، پَتہٕ کوٚت تام۔ یہِ مانہِ؟ دوٚپنَس، وَنان کُس؟ دوٚپنَس، یہِ محمد۔ دوٚپنَس، دفع گژھ میٛانہِ دروازٕ پٮ۪ٹھ۔ ابوٗ جہل، دفع گژھ۔ ژٕ آکھا مےٚ امتحان کرنہِ؟ اگر دنیاہُک کانٛہہ تہِ طاقت یہِ اعلان کرِ ہے، میں نہیں مانتا، لیکن جب میرے حبیب نے بولا، کبھی جھوٹ نہیں بولتے۔ میرے حبیب نے معراج کر لیا ہوگا۔ ونُن چھُ، معراجس انکار کرنُک مطلبٕے چھُ، ابوٗ جہلس چھُنہٕ یہِ، ابوٗ جہلن بوٗز نہٕ یہِ خواب، ابوٗ جہلن بوٗز یہِ جسمٲنی معراج۔ یہِ پیوٚو مےٚ اَمہِ موٗجوٗب وَنُن، ییٚلہِ وۄنۍ نبی درٛاو، دَپان، بہٕ درٛاس موسیٰ کلیم اللہ سٕنٛزِ قبرِ کِنۍ۔ معراج چہِ رٲژ منٛز۔ کَپٲرۍ درٛاس؟ رأیت موسیٰ، مےٚ وُچھ موسیٰ، یصلی قائما فی القبر، قبرِ منٛز تھوٚد ؤتھِتھ نٮ۪ماز پَران۔ مےٚ وُچھ موسیٰ کلیم اللہ قبرِ منٛز تھوٚد ؤتھِتھ۔ اَمہِ دۄہ چھِ موسیٰ ہَس تہٕ نبی کریٖمَس درمیان 2000 ؤری گٔے۔ 2000 وُہٕرۍ بعد چھُ نبی وُچھان موسیٰ کلیم اللہس قبرِ منٛز کھڑا گٔژھِتھ۔ تو پتہ چلا انبیاء اب بھی قبروں میں کھڑے ہو کے نماز پڑھتے ہیں، کیونکہ زندہ ہے، زندہ ہے۔ اَتہِ حظ پیٚیَم بیٚیہِ رژھا یاد۔ اوٚت چھُوا گژھان، تۄہہِ منٛز کانٛہہ گوٚمُت اور مکہ شریٖف؟ عمرہس، حجس؟ اللہ تعالیٰ بُلٲینو، تعالیٰ اَتھ کٔرِو۔ اللہ تعالیٰ بُلٲینو۔ مسجد حرام پٮ۪ٹھ ییٚلہِ نٮ۪بر کُن نیران چھِنہ، خانہ کعبہ پٮ۪ٹھ، باب السلام کِنۍ۔ یِمن پتہ آسہِ، یِمن آسہِ یاد۔ باب السلام برونٛہہ پہن پکو، اَتہِ چھِ بِلڈِنٛگ اکھ لیٚدٕر کلر کٔرِتھ اَتھ۔ یِہوٚے چھُ نبی صٲبُن ولادتٕچ جاے۔ کیٛاہ؟ تہٕ نبی صٲب ماجہِ زامُت چھُ۔ آز چھِ وۄنۍ تَتھ، تَتہِ کیو تِمو مولویو تھوٚمُت أنٛدۍ أنٛدۍ لایبریری مکتب بنوومُت، تَمِچ عظمتٕے کٔرمٕژ ختم۔ تہٕ مگر مےٚ پیوٚو ییٚتھَس، چوٗنٛکہِ معراجٕچ کَتھ آیہِ، تہٕ تۄہہِ تَرِ وۄنۍ پانَے فِکرِ، یِہُنٛد نظریہ کیٛاہ چھُ تہٕ خۄداے سُنٛد تہٕ نبی سُنٛد تہٕ جبریٖل سُنٛد فرمان کیٛاہ چھُ۔ ییٚلہِ برونٛہہ پٔکۍ، أکِس جایہِ چھُس نبی وَنان، "انزل، انزل، یا رسول اللہ، بۄن ؤسِو حظ، براق پٮ۪ٹھ ؤسِو حظ۔" بۄن ووت نبی، نزل رسول اللہ، یا جبریٖل، ماذا، کیٛاہ دٔلیٖل؟ دوٚپُن، "صلی رکعتین ہنا"، حضرت ییٚتٮ۪تھ پٔرِو زٕ رکعت نٮ۪ماز۔ ییٚتٮ۪تھ پٔرِو زٕ رکعت نٮ۪ماز۔ حضور پٔرۍ زٕ رکعت نٮ۪ماز۔ جبریٖل، ای مکان ہذا، یتھ جایہِ کیٛاہ خٲصیت؟ عرض کوٚرُن، "ہذا مولد عیسیٰ۔" ییٚتہِ چھُ عیسیٰ زامُت ماجہِ۔ میں آپ سے سوال کرنا چاہتا ہوں، ان صاحب سے سوال پوچھنا چاہتا ہوں، ییٚتٮ۪س عیسیٰ ماجہِ زاو، تتھ جایہِ آو حُکم سردارِ انبیاس۔ ییٚتٮ۪س وۄنۍ نبیَن ہُنٛد سردار زامُت آسہِ ماجہِ۔ جواب چھِو نہٕ سٲری دِوان کینٛہہ، محبت سان ؤنِو سبحان اللہ۔ پانے کٔرِو فٲصلہٕ، یِم یورٕ چرسہٕ پونٛسہٕ ہٮ۪تھ چھِو گژھان، تورٕ چھِو وۄنۍ اعتقادی بدلان۔ نشاور کاربار ییٚلہِ کوٚرُن، حرام پونٛسہٕ بنے، یورٕ گوٚو بس تورٕ دپان، ٹوٗپیا ووٗپیا، بہٕ ہسا وۄنۍ توحیٖد وول بنیوس۔ کیٛاہ حظ؟ ہے، تتہِ نَے دِوان اَتھے تھوٚد تُلنہٕ۔ ہے، تتہِ نَے دِوان ہُہ کرنَے۔ ہے، تتہِ نَے دِوان یہِ کرنَے۔ دوٚپمَس، ہے، دیٖن نہ چھُنہٕ یہِ کینٛہہ، یہِ تتہِ آز چھُ۔ دیٖن چھُ یہِ 1400 ؤری برونٛٹھ تتہِ اوس۔ سبحان اللہ۔ اگر دیٖن یی آسہِ ہے، تیٚلہِ گوٚژھ تتہِ آسُن آز نبی صٲبنِس جایہِ ولادتس پٮ۪ٹھ احترام۔ تُہۍ دٔپِو، یہِ کۄس دٔلیٖل دِژٕتھ ژےٚ؟ مےٚ دوٚپ، یہِ دٔلیٖل چھِ صاف، نبیَس میٲنِس آو وننہٕ، تتہِ تھس پَر زٕ رکعت نماز، ییٚتھس عیسیٰ ماجہِ زاو۔ یہ حدیث سے میں نے ثابت کر کے دیا۔ ییٚتھس عیسیٰ ماجہِ زاو، اتھس پَر۔ ییٚتھس وۄنۍ سارنٕے نبیَن ہُنٛد سردار ماجہِ زامُت آسہِ، اتھ جایہِ کوتاہ احترام گوٚژھ وۄنۍ تیٚلہِ آسُن؟ اونچا، اونچا، اونچا سبحان اللہ۔ اتھ جایہِ کوتاہ احترام گژھِ وۄنۍ آسُن؟ اوے دوٚپ مےٚ، آج کی بات مت کرو، 450 سال پہلے چلے جاؤ، آج کی بات نہیں، 100، 125 سال کی بات نہیں میں کر رہا ہوں۔ بہٕ چھُسو دپان، آج 450 سال پہلے کی بات کرو۔ شاہ ولی اللہ محدث دہلوی لیکھان فیوض الحرمینس اندر، 450 سال پہلے کی بات ہے۔ اوے چھُسو دپان، آج کی نہیں، پہلے کی بات کرو، پہلے کا عقیدہ لے لو۔ دوٚپُس، شاہ ولی اللہ، کیٛاہ دٔلیٖل؟ دوٚپُن، ییٚلہِ 12 ربیع الاول اوس واتان، ییٚلہِ 12 ربیع الاول اوس واتان، تِم لوٗکھ تہِ کھوٗلِن کَن، یِم اَسہِ بریلی وَنان، کیٛاہ یہِ چھِ میٖلاد مَناوان۔ مےٚ دوٚپُس، شاہ ولی اللہ محدث دہلوی چھا بریلی؟ یہِ اوس 450 ؤری برونٛٹھ۔ فاضل بریلوی سُنٛد وجوٗد چھُ 100 ؤری پٮ۪ٹھ۔ تی چھا؟ شاہ ولی اللہ؟ سُہ اوسا بریلی؟ 450 ؤری تقریباً۔ یِمن چھَنہٕ پَیی، یِم دِن تِمن تہِ بریلی قرارٕے۔ ییٚلہِ بریلی تصرُف گوٚو اِنسانَس، یہِ وَنہِ بریلی، بریلی، یہِ وَنہِ بس ہے نی بریلی۔ 450 ؤری برونٛٹھ۔ دَپان ییٚلہِ 12 ربیع الاول اوس راتھ یِوان، کیٛاہ اوس یِوان؟ مکٕکۍ سٲری لُکھ ٲسۍ یِوان لالٹیٖن زٲلۍ زٲلۍ، شمع ہٮ۪تھ، مشعل ہٮ۪تھ، ژٲنٛگۍ ہٮ۪تھ۔ رٲتۍ راتس ٲسۍ آسان میٖلاد، ولادت چہِ جٲے ذِکرِ میٖلاد آسان۔ تَمہِ دۄہ ٲس نہٕ یہِ بلاے تَتہِ۔ آ، تَتہِ ٲس تُرک حکوٗمت تِمن دۄہن، تُرکٕچ حکوٗمت۔ دَپان رٲتۍ راتس ٲسۍ أتھۍ جایہِ کیٛاہ کران؟ ذِکرِ میٖلادِ محمد۔ اگر شاہ ولی اللہ سٕنٛز اعتقادٕچ لولٕچ کتھا تہِ بوٗزِو، دَپان سارنٕے مجلسن اوسُس وٕچھان نوٗر ہیٚرٕ وسان بۄن، مگر اتھ مجلس اوسُس وٕچھان بۄنے نوٗر ہیوٚر آسمانس کُن۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے۔ نبیَس وننہٕ، بۄن وس۔ تَلہ یاد روٗدوا کِنہٕ کِہیٖنۍ؟ کتہِ تھَس؟ ییٚتہِ تھَس وۄنۍ سون نبی زامُت آسہِ، ییٚتہِ تھَس وۄنۍ سُہ پیغمبر زامُت آسہِ، ییٚمِس مُتعلِق عیسیٰ دَپان، خدایا، کاش بہٕ ٲخری نبی سٕنٛدِس اُمتس منٛز آسہٕ ہا۔ ییٚمِس مُتعلِق موسیٰ پیغمبر وَنہِ، خدایا، کاش بہٕ ٲخری نبی سٕنٛدِس اُمتس منٛز یِمہٕ ہا۔ جس جگہ وہ نبی تولد ہو جائے، بتاؤ وہ جگہ کتنی متبرک ہونی چاہیے۔ سبحان اللہ۔ بہرحال، یہِ پیوٚو مےٚ تھَس یِمن یاد، پٔکِو برونٛٹھ۔ حضوٗرو وُچھ موسیٰ کَتہِ؟ دَپان، ییٚلہِ بہٕ مسجد اقصیٰ ہَس ووتُس أتھۍ رٲژ منٛز، رفتار اوس مے تیز سوارِ، مگر موسیٰ مےٚ برونٛٹھٕے ووتمُت۔ کوٚت؟ مےٚ دوٚپ، میانہِ خدایا، رفتار اوس نبیَس تیز گُرِس سوارِ۔ فرموون، یوٚتانۍ نظر ٲس پٮ۪وان بُراق، اوٚتانۍ اوس یہِ اَکھے قدم تُلان۔ مگر اقصیٰ ہَس کُس ووت برونٛٹھٕے؟ ییٚتہِ کَتہِ وٕچھُن؟ قبرِ منٛز۔ ہوٚتہِ کَتہِ وٕچھُن؟ مسجد اقصیٰ ہَس منٛز۔ مےٚ دوٚپ، خدایا، موسیٰ کَپٲرۍ ووت برونٛٹھٕے؟ گۄڈٕ گوٚژھ نبی واتُن رفتار کہِ لحاظ۔ دوٚپُن، آ، مگر اَسہِ پیوٚو موسیٰ ہَس رفتار ہنا اَتھ ہَن تیزٕے دیُن۔ خدایا، وجہ؟ دوٚپُن، استقبال وٲلۍ چھِ گۄڈَے آسان واریاہ۔ مہمانَس چھُ آسان اَمہِ پَتہٕ یُن۔ اَوَے پیوٚو اَسہِ استقبالَس موسیٰ گۄڈَے تَتہِ تھاوُن۔ اب بتاؤ، سٲری نبی وٲتۍ کوٚت؟ مسجدِ۔ اللہ، اللہ، اللہ۔ ہوٚتہِ موسیٰ قبرِ منٛز کھڑا، ییٚتہِ سٲری نبی مسجدِ۔ ہُہ تھووا یاد، نبی چھُ معراج کران جسمٲنی کِنہٕ روحٲنی؟ جسمٲنی۔ آیہِ تیٲری، بڑٕ ہُشار چھِو تُہۍ، ماشاءاللہ، مےٚ باسان بیدار گٔیوٕ پوٗرٕ۔ وٕچھا، سبحان اللہ، محبت کے ساتھ۔ ہوٚتہِ وٕچھُن موسیٰ قبرِ منٛز، ییٚتہِ وٕچھِکھ سٲری نبی کتہِ؟ معراجس چھا نبی درٛامُت جسمٲنی، روحٲنی کِنہٕ خٲبۍ؟ جسمٲنی۔ آیہِ تیٲری۔ دپ، یِم سٲری نبی آیہِ جسمٲنی مسجد اقصیٰ ہس منٛز۔ سٲری نبی وٲتۍ مسجدِ۔ تو پتہ چلا سارے انبیاء زندہ ہیں، زندہ ہیں۔ تو لوگو، جب مقتدی زندہ ہے تو امام کا کیا عالم ہوگا؟ اس در کے محبت، عشق، محبت۔ اس در کے، نبی کے در کے، اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ ارے محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ ژٕ چھُکھ مقصود ژٕے مطلوب دنیا، ژٕ چھُکھ محبوب باری یا محمد۔ اللہ صلی رسول اللہ وسلم علیہ۔ موسیٰ کتہِ وٕچھُن؟ ییٚتہِ مسجدِ۔ ییٚلہِ نبی معراج کٔرِتھ واپس آو، موسیٰ کلیم اللہ ژوٗرمِس آسمانس پٮ۪ٹھ، یا روایت چھِ شیٚیِمِس، جہاں بھی، بہرحال آسمانس پٮ۪ٹھ۔ کٔژَن جایَن موسیٰ؟ تَلہ بَڑِ ؤنِو۔ آ۔ دوٚپنَس، اے موسیٰ، وَلہٕ آز چھُ میٲنِس نبیَس کَرُن معراج۔ ڈائریکٹ ہیوٚکُتھ نہٕ میون دیٖدار کٔرِتھ کینٛہہ۔ آز کَرِ میون نبی میون مُلاقات۔ موسٕے کیٛازِ اوٚنُن منٛزس؟ آدمے اوس اعلیٰ، ابراہیم اوس اعلیٰ، اوس نا؟ نوح پیغمبر اعلیٰ، 950 قومس واز پوٚرمُت، یہِ ما چھِ لۄکٕٹ کتھا؟ اسماعیل، ییٚمۍ پنٕنۍ گردن دٲر حُکمِ خدایس برونٛہہ کنہِ، شراکھ رٔٹٕن، یِم ہی کیٛاہ جایہِ نہٕ؟ نہ، موسیٰ کا ہی مسئلہ تھا۔ تٔمۍ سٕے اوس مسئلہٕ۔ دوٚپنَس، موسیٰ، آج آ جا، ژےٚ روٗزٕے سۄ ترٛیش، باقٕے دیٖدارٕے چھُ، وَلہٕ آز ہمراوو سۄ ترٛیش۔ ڈائریکٹ ہیوٚکُتھ نہٕ کٔرِتھ دیٖدار، وَلہٕ میون نبی، بہٕ دِمے أمِس 50 نٮ۪ماز۔ اَمے بہانہٕ یی ژےٚ نِش، ژٕ دٔپۍ زٮ۪س زیادٕ چھے، یی مےٚ نِش، بہٕ کَرَس نہٕ 45 وۄنۍ کَم کینٛہہ۔ بہٕ کَرَس خٲلی پانٛژھ کال۔ پتہٕ یی بیٚیہِ ژےٚ نِش، بیٚیہِ مےٚ نِش، بیٚیہِ ژےٚ نِش، بیٚیہِ مےٚ نِش۔ اے مولا، کیٛاہ نیرِ اَمہِ سۭتۍ مقصد؟ دوٚپنس، میرا نبی بار بار میرا جلوہ دیکھتا رہے گا۔ او میرے موسیٰ، تو میرے نبی کی آنکھوں کا دیدار کرتے رہنا۔ طور اور معراج کے قصہ سے ہوتا ہے عیاں، اپنا جانا اور ہے ان کا بلانا۔ یہ واقعہ میں نے بتایا، لیکن ایک بات جو مجھے اصل میں نکتہ وہاں سے بتانا تھا، وہ لاسٹ بات وہ یہ ہے۔ تو چھا مےٚ کُن؟ پنٛژاہ نماز آیا؟ تیٚلہِ سٲری ؤنِو۔ کم کٔژ گٔے؟ یِم گٔیا پانے؟ یِم کٔمۍ کرنٲے؟ سٲنۍ نبیَن اَنے 50۔ تُہۍ وٕچھِو شفقت کیٛاہ نبیَس۔ فرماوان رِوایتَن اندر، ییٚلہِ حضوٗر گٔے لاسٹ لٹہِ 45، ییٚلہِ وۄنۍ کم ٲس کرنہِ، بیٚیہِ پانٛژھ درٛاے نا، حضوٗرَس گوٚو دِلہِ مُبارکَس رژھا تنگی، ونوس کیٛاہ ونوس، ہاں؟ کرے فکر مندی ہِش۔ رۄب اوس زانان، دوٚپنَس، میانہِ حبوب، مےٚ چھُ پتہ، ژےٚ دَپیٛاکھ میٲنِس اُمتس کۭژاہ عمل میلہِ ہا، یِمن کوٗتاہ ثواب میلہِ ہا اگر یِم 50 نماز پرِ ہن۔ یہِ ٲس اُمتس شفقت، دَپان ٲسۍ، یِم کٔرۍ زیادٕ عبادت کرٕنۍ، یِمن میلہِ ہا زیادٕ ثواب تہٕ ٲخرتس منٛز میلہِ ہا زیادٕ مقام بُلند۔ میانہِ حبیبس غمگیٖن مہ گژھ، ژےٚ سۭتۍ چھُنہٕ کمی ہُنٛد وعدٕ کینٛہہ۔ عمل کٔرٕے مےٚ کم، مگر ثواب کوٚر مےٚ نہٕ کم۔ عمل کٔر مےٚ کم، ثواب کٔر مےٚ نہٕ کم۔ نیر، 45 کٔر مےٚ کم، مگر ثواب تھوٚو مےٚ 50 ہُنٛد برابر۔ ییٚمۍ پانٛژھ پرے، تٔمۍ پجے زن تہٕ 50 نماز برابر۔ لیکن مجھے جواب دے دو، اب آخری بات کر رہا ہوں، ذرا پیار سے سبحان اللہ بولیے۔ جواب دے دیجیے، نبی کریمن کٔژ أنۍ؟ کٔژ؟ 50۔ کم کٔژ گٔے؟ یِم کٔمۍ کرنٲے؟ یِم نہٕ یہِ وسیٖلہٕ ماننٕے، تِم کیٛازِ پران 50 نماز؟ چھِنہ دَپان، یُس مرنہٕ پتہٕ ہیٚکہِ نہٕ وسیٖلہٕ بٔنِتھ، یُس درٛاو دُنیا منٛز، سُہ ہیٚکہِ نہٕ وسیٖلٕے بٔنِتھ۔ وسیٖلہٕ بنیووا موسیٰ کِنہٕ نہٕ؟ نہ، جواب دِیِو مےٚ۔ یہِ چھَنہٕ ہوٲیی کتھ کینٛہہ، میں نے حدیث سے بات بتائی ہے۔ 50 نماز کم کرنُک وسیٖلہٕ بنیووا موسیٰ؟ 45۔ 50 نمازن 45 کم کرنُک وسیٖلہٕ کُس بنیو؟ کتھ چھوا سمجھ یِوان؟ وسیٖلہٕ گوٚو ذٔریعہٕ۔ منٛزس آو نا موسیٰ؟ أمی دوٚپ نا واپس گژھ۔ اَہنٛدے ذٔریعہٕ موٗجوٗب آیہِ نا بیٚیہِ 45 کم کر۔ دوٚپ ذٔریعہٕ ؤنۍ توس، سبب ؤنۍ توس، وسیٖلہٕ ؤنۍ توس۔ یُس لفظ تۄہہِ فِٹ باسہِ۔ ذٔریعہٕ ؤنۍ توس، سبب ؤنۍ توس، وسیٖلہٕ ؤنۍ توس۔ یہِ چھُ سورُے معنی کُن۔ ذٔریعہٕ بنیو کُس؟ لہذا یِمن یہِ دعویٰ چھُ وسیٖلہٕ چھُیی نہٕ، تِمن پزن نہٕ پانٛژے نماز پرنہِ کینٛہہ۔ پٔرِن، بیٚیہِ یِن مسجدن منٛزٕے مسلہٕ مۄکلہِ ہن۔ بیٚیہِ یہِ کُس دعویٰ چھُ کران وسیٖلہٕ چھُیی نہٕ؟ ژٕ پانے چھُکھ وسیٖلہٕ مٲنِتھ پانٛژے نماز پران۔ 50.5 نماز یِم نبیَن انِمٕژ چھِ، یِم چھِ موسیٰ ہن کم کرنامٕژ۔ نمبر 1، وسیٖلہٕ بنیووا؟ نمبر 2، مددگار بنیووا؟ نہ، جواب دیُتوٕے نہٕ۔ یتھ امتس بنیووا مددگار؟ اے لوگو، پروردگارن ووٚنُس، "ولتنصرن"، آ نبیو، تۄہہِ ییٚلہِ بہٕ دُنیا سوزو، کتاب دِمو، حکمت دِمو، تۄہہِ سوزو بہٕ نبی بٔنِتھ، اکھ أنۍزیو أمۍ سٕے نبیَس ایمان، "ولتنصرن"، بیٚیہِ کٔرۍزیوس مدد۔ بولو، موسیٰ نے مدد کری کہ نہیں کی ہے؟ بلکہ کہہ دو، مدد کے ذریعے سے 45 نمازیں کم ہو کر پانچ رہ گئی ہے۔ ہُہ نۄقطہٕ روزِ بیٚیہِ باقٕے۔ ییٚتٮ۪س خۄدایَن دوٚپ، خۄدایَس بغٲر عبادت، تَتٮ۪س چھُ مقصد، خۄدایَس بغٲر ہیٚکِو نہٕ عبادت کٲنٛسے کٔرِتھ۔ ییٚتٮ۪س مدتٕچ کَتھ چھِ آمٕژ، تَتٮ۪س چھُنہٕ مُراد خۄدایَس بغٲر ہیٚکِو نہٕ مدتھٕے کانٛہہ کٔرِتھ۔ تیٚلہِ گژھِ یِمَن سارنٕے آیاتَن تہٕ حدیٖثَن اِنکار۔ یِمَن آیاتَن منٛز مدد آمُت کرنُک بیان یا حدیٖثَن منٛز یا واقعاتَن منٛز، یہِ سورُے گژھِ ہا تیٚلہِ رد کِنہٕ کِہیٖنۍ نہٕ؟ یِم سارے آیات، یِم سارے رِوایات، یِم گژھِ نا معاذ اللہ تیٚلہِ ضایع کِنہٕ کِہیٖنۍ نہٕ؟ تو پتہ چلا، ییٚتھس وۄنۍ مدتٕچ ذِکِر آسہِ آمٕژ، "وما لکم من دون اللہ من ولی ولا نصیر"۔ دون اللہ دٔپِتھ گوٚو خۄدایَس بغٲر۔ اَتٮ۪تھ چھُنہٕ مقصد کینٛہہ خۄدایَس بغٲر، کیٛازِ دون اللہس چھُنہٕ خۄدایَس بغٲرٕے یوت مُراد کینٛہہ، دون اللہس چھُ خۄدایَس مُقابل۔ اگر میٲنۍ کتھ تھوڑا بہت کٲنٛسہِ ذہنس منٛز بیٖٹھ، یہ بہت اہم نقطہ میں نے دیا۔ اکھ گوٚو خۄدایَس بغٲر، بیٛاکھ گوٚو خۄدایَس مُقابل۔ یعنی اگر خداے ویژھِ کٲنٛسہِ ہلاک کرُن، ویژھٮ۪س۔ ربن بنوو ارادٕ، اس کو مجھے ہلاک کرنا ہے۔ رب دپان، یُتھ نہٕ وۄنۍ کٲنٛسہِ خیال۔